اللہ تعالیٰ ہس کُن چھُ شُکر کران تہٕ احسان، ییٚمۍ اللہ تعالیٰ ہن أسۍ وُنیُک تام بسلامت تھٲوۍ، بحفاظت تھٲوۍ۔ رب العالمین تھٲوِن سانہِ خٲطرٕ ییٚتہِ یورٕ تہِ سلامتی، ییٚتہِ یورٕ تہِ تھٲوِن پننِس حفظ و امانس منٛز پروردگار۔ یُس انسان دُنیاہس منٛز آو، أمۍ انسانن چھُ دُنیاہس منٛز واریاہ زیادٕ مشکلات، مسائل اور تکالیف تُلمٕتۍ۔ کانٛہہ انسان چھُنہٕ گُزران ییٚمِس انسانس پٮ۪ٹھ نہٕ دُنیاہس اندر حالات چھِ یِوان۔ کیازِ دُنیا چھُ یہِ، یتھ چھِ ونان، یہِ چھُ دارالامتحان۔ ییٚتہِ چھُ انسانس امتحان چلان۔ اور اگر کانٛہہ انسان آرام چھُ یژھان، اگر کانٛہہ انسان عٲش چھُ یژھان، تٔمِس متعلق چھُ یِہوٚے کہِ اصل زندگی چھِ آخرتٕچ زندگی، آرامٕچ زندگی چھِ آخرتٕچ زندگی۔ لہذا یِمو انسانو دُنیاہٕے پنُن مقصد بنوو، تِمن اگر وقتی طور دُنیاہس منٛز تھوڑا بہت آرام تہِ میوٗل، مگر اصل یِنہٕ واجیٚنۍ زندگی متعلق چھُ تِمن یِہوٚے حُکم کہِ یِمن نسا چھُ آخرتس منٛز کانٛہہ حصہٕ کینٛہہ۔ اوے چھُ ایمان والٮ۪ن پٮ۪ٹھ دُنیاہس منٛز زیادٕ مشکلاتٕے یِوان، زیادٕ حالاتٕے یِوان، اور یہِ با ایمان چھُ یِمن حالاتن سۭتۍ بڑٕ مشکلی سان یِمن حالاتن ہُنٛد مقابلہٕ کٔرِتھ، اور یہِ چیٖز مدِ نظر تھٲوِتھ کہِ میٲنِس ہر کُنہِ مصیبتس پٮ۪ٹھ کرِ مےٚ اجر عطا پروردگار۔ توے چھُ حدیث پاکس منٛز کہِ دپان، اگر أمِس ایمان وٲلِس کھۄرس کوٚنٛڈ چھُ اژان، اتھ کھۄرس کوٚنٛڈ اژنس پٮ۪ٹھ تہِ چھُ أمِس اجر لیکھان نامۂ اعمالس رب العالمین۔ لہذا ییٚمِس انسانس یہِ تصور آسہِ، ییٚمِس انسانس یہِ یقین آسہِ کہِ اصل چھِ میٲنۍ زندگی آخرتٕچ زندگی، تسٕنٛدِ خٲطرٕ چھِ دُنیہٕچ زندگی گُزارٕنۍ سٮ۪ٹھاہ سہل تہٕ آسان بنان۔ ییٚمِس انسانس یہِ فکر آسہِ، یہِ عقیدٕ آسہِ کہِ میٲنۍ زندگی چھِ سٲرٕے دُنیہٕچ زندگی، آرام چھُ ییٚتہِ، عٲش چھِ ییٚتہِ، تمام دُنیہٕچ سہوٗلت چھِ ییٚتہِ، تٔمِس انسان سٕنٛدِ خٲطرٕ چھِ دُنیہٕچ زندگی سٮ۪ٹھاہ مُشکِل گُزارٕنۍ۔ کیازِ اگر یہِ دُنیا باقی روزوُن آسہِ ہا، اگر یتھ دُنیاہس منٛز انسانس بقا آسہِ ہے، تیٚلہِ یِم دُنیاہس اندر ساروی کھۄتہٕ مقدس ہستی، محترم ہستی، حضرات انبیاء کرام علی نبینا علیہم الصلوۃ والسلام، تیٚلہِ یی ہا نہٕ تِمن انبیاء کرامن یِتھۍ حالات کینٛہہ، یِتھۍ مشکلات کینٛہہ، بلکہ فرمووُکھ حدیث مبارکس اندر، فرمووُکھ تمام انبیاء کرامن آیہِ دُنیاہس منٛز زبردست پریشٲنی۔ اور بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ سٲری انبیاء کرامن یِم آیہِ ستاونہٕ، مگر یِمو منٛز تہِ آیہِ ساروی کھۄتہٕ زیادٕ ستاونہٕ محمد عربی صلی اللہ علیہ وسلم۔ اگر دُنیاہس کانٛہہ وقعت آسہِ ہے، اگر دُنیاہس کانٛہہ قدر و قیمت آسہِ ہے، تیٚلہِ کرِ ہے نہٕ یتھ دُنیاہس منٛز یوٗت پریشان، ییٖتۍ تکلیف تُلہِ ہے نہٕ انبیاء کرام علیہ السلام کینٛہہ۔ بلکہ حدیث مبارکس اندر چھُ عجیب واقعہ۔ صحابہ کرام چھِ سفرس اندر، مدینہ پاک نٮ۪بر چھِ، اور یِمن سۭتۍ چھِ پانہٕ موجود محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، مدینہ پاک نٮ۪بر وٕچھُکھ أکِس جایہِ ژھاوُل موٗدمُت۔ صحابہٕ صٲبن یہِ بُلٲوِتھ فرمٲیِکھ، اے صحابہ، تۄہہِ منٛز چھا کانٛہہ یُس ییٚمِس مٔلکِس ژھاوٕلۍ بچس مٔلۍ ہیٚیہِ؟ صحابہ کرامو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ کتھ خٲطرٕ حض ہٮ۪مون مٔلۍ؟ أمِس چھنہٕ کانٛہہ وقتٕے، أمِس چھُنہٕ کانٛہہ قیٖمتٕے، بلکہِ عرض کوٚرُن، اگر حض کانٛہہ أمِس 1 درہم تہِ دی، یہِ حض چھُ 1 درہمس تہِ درٛوگ یہِ سودا۔ ییٚلہِ صحابہ کرامن ہُنٛد یہِ جواب بوٗزُکھ، فرمٲیِکھ، یہِ چھا 1 درہمس تہِ درٛوگ؟ عرض کوٚرُکھ، اہن حض۔ کیٛاہ أمِس چھنا کانٛہہ وقت، کانٛہہ قیٖمت؟ صحابہٕ صٲبو کوٚر عرض، نہ حض، اَسہِ نزدیٖک چھُنہٕ أمِس کانٛہہ قۭمتھٕے، یہِ کتھ لگہِ؟ فرمووُکھ، تۄہہِ نزدیٖک یۄس وقت، یُس قیٖمت ییٚمِس مٔمتِس ژھاوٕلۍ بچس چھُ، امہِ کھۄتہٕ کم قیٖمت تہِ چھُنہٕ پروردگارس نزدیٖک ییٚمہِ ساری دُنیاہُک کینٛہہ۔ یعنی تۄہہِ نِش اگر کانٛہہ قیٖمتھ آسہِ تہِ ییٚمِس، امہِ کھۄتہٕ کم، امہِ کھۄتہٕ کم قیٖمت تہِ چھُنہٕ پروردگارس نزدیٖک ییٚمہِ سارے دُنیاہُک۔ یعنی امہِ کھۄتہٕ بے قیٖمت چھُ پروردگارس نزدیٖک یہِ دُنیا۔ لہذا یۄس رب العالمینن سانہِ خٲطرٕ، سون عقیدٕ چھُ یِہوٚے، سون ایمان چھُ یِہوٚے کہِ انسانس چھُ ییٚمہِ دُنیا پتہٕ اصل دُنیا، یتھ دُنیاہس اندر أمۍ سٕنٛدِ خٲطرٕ آرامٕے آرام چھُ، بلکہِ یۄس زندگی أمۍ سٕنٛدِ خٲطرٕ ہمیشہِ خٲطرٕ زندگی چھِ، یتھ زندگی منٛز زوال چھُنہٕ کینٛہہ، یتھ زندگی پتہٕ موت چھُنہٕ کینٛہہ، یتھ زندگی اندر مشکلات تہٕ پریشٲنی چھِنہٕ کینٛہہ۔ اوے کٔر واریاہو انسانو دُنیاہس منٛز یہِ کوٗشش، تِمو دپیاو، أسۍ بناوہون یِہوٚے دُنیا جنت۔ دپان شداد گوٚو اکھ نفرا کھڑا، أمۍ دوٚپ، دوٚپُن، مےٚ کتھ چھُ پرٛارُن تتھ جنتس؟ بہٕ چھُس بوٚڑ أمیٖر تریٖن انسان، بہٕ ہٮ۪کہٕ دُنیاہس منٛزٕے سارے سہوٗلت پانس فراہم تھٲوِتھ، لہذا بناو بہٕ ییٚتھۍ دُنیاہس منٛز جنت۔ اور جنت بناونٕچ فکرِ منٛز بنٲوٕن عمارتھا، محل خانہ۔ دوٚپُن، وۄنۍ آسن اتہِ نوکر تہِ، وۄنۍ آسن اتہِ مےٚ خدمت گزار تہِ، وۄنۍ آسن مےٚ میٲنِس حُکمس پٮ۪ٹھ اتہِ مرن وٲلۍ تہِ، تو لہذا بناو بہٕ پننہِ خٲطرٕ ییٚتے جنت۔ مگر بدقسمتی، ییٚلہِ یہِ سورُے تعمیٖر مۄکلووُن کٔرِتھ، وۄنۍ دوٚپُن، وۄنۍ اَژٕ بہٕ اَتھ محل خانس منٛز، اَتھ یہِ حض یہِ جنتس منٛز، اور گۄڈٕنیُک دٔچھُن کھۄر ژونُن اندر، کھووُر چھُس نیبرٕے، اور أمِس آو حضرت عزرائیل علیہ السلام، أمِس کوٚرُن ملاقات تہٕ أمۍ سُنٛد روح نیوٗن کٔڑِتھ۔ کیازِ دوٚپنس، چٲنۍ زندگی، چانہِ زندگی ہُنٛد اختتام چھُ ییٚتھٕے۔ بلکہِ کۭتیاہ انسان چھِ سانٮ۪ن نظرن منٛز تہِ، یِمو انسانو پننٮ۪ن 50 یا 60 ؤرین یہِ دُنیا بساونہٕ خٲطرٕ پوٚز اَپُز کوٚر، یہِ دُنیا بناونہٕ خٲطرٕ کوتاہ یِمو کۭژاہ پریشٲنی تُجکھ، کۭژاہ محنت کٔرٕکھ، اور امہِ پتہٕ چھِ یِم محل بناوان، مکان بناوان، تعمیٖر کران، اور یہِ زٲنِتھ کہِ شاید وۄنۍ کرٕ بہٕ آرام، وۄنۍ گوٚوُس بہٕ نوکری نِش تہِ فارغ، وۄنۍ گوٚوُس بہٕ کامہِ کار نِش تہِ فارغ، وۄنۍ چھِ مےٚ کینٛہہ ؤری زندگی ہٕنٛدۍ یِم گُزارو آرامٕکۍ۔ مگر یہِ مکان، یہِ بوٚڑ بارٕ محل تعمیٖر کٔرِتھ سانٮ۪ن نظرن منٛز تہِ تِم واریاہ، یِمن 2 دۄہ، 4 دۄہ تھٲے یِمو کہِ وۄنۍ اَژو أسۍ یَتھ مکانس منٛز، مگر 4 دۄہ برونٛہٕے گوٚو یِمن ییٚمہِ دُنیا انتقال، یِمن دیُت نہٕ موتن یِمن مکانن منٛز، یِمن تعمیٖرن منٛز اَژنہٕ کینٛہہ۔ لہذا گژھِ مُسلمانس یقین کامل آسُن کہِ آرامٕچ زندگی چھِ صرف آخرتٕچ زندگی۔ ییٚتہِ مےٚ آرام میلہِ، ییٚتہِ مےٚ سکوٗن میلہِ، ییٚتہِ مےٚ چین میلہِ، ییٚتہِ نہٕ مےٚ کانٛہہ غم آسہِ کینٛہہ، ییٚتہِ نہٕ مےٚ کانٛہہ مُصیٖبت آیہِ کینٛہہ، ییٚتہِ نہٕ مےٚ کانٛہہ زوال آیہِ کینٛہہ، سُہ ہسا چھُ صرف تہٕ صرف آخرت۔ اور دُنیاہس منٛز کۭژاہ تہِ کوٗشِش کرِ انسان، مگر بہرحال اکہِ نتہٕ بیٚیہِ رنٛگہٕ چھُ یہِ بہرحال پریشان گژھان۔ اگر نہٕ کِہیٖنۍ، توتہِ کرٮ۪س کلہٕ دودٕے، اگر نہٕ کِہیٖنۍ، توتہِ آسٮ۪س زُکامٕے، توتہِ آسٮ۪س چھٲتۍ خرابٕے۔ ادٕ ہُپٲرۍ اگر یہِ لکھ پٔتۍ آسہِ، کرور پٔتۍ آسہِ، دُنیاہُک بوٚڑ بار بادشاہ آسہِ، وزیٖر آسہِ، عہدٕ دار آسہِ، مالدار آسہِ، مگر اس کے باوجود آسہِ نہٕ أمِس کانٛہہ نتہٕ کانٛہہ غم ضروٗر۔ اگر کانٛہہ تہِ انسان کھڑا کرہون، پتہٕ دپہوس، اسہِ چھُ ژےٚ متعلق باسان کہِ ژےٚ چھُے نہٕ کانٛہہ غم شاید کینٛہہ، ژٕ چھُکھ اسہِ دُنیاہس منٛز ساروی کھۄتہٕ خۄشحال باسان، کیازِ چون مکان چھُ بہتر، چٲنۍ سوٲرۍ چھِ رٕژ، چون کھٮ۪ن چٮ۪ن چھُ رُت، چون پلو پوشاک، چون لباس چھُ بہتر، لہذا چھُکھ اسہِ ژٕ دُنیاہس منٛز ساروی کھۄتہٕ خۄشحال باسان۔ مگر شاید ییٚمِس متعلق اسہِ یہِ گُمان چھُ، ییٚمِس متعلق أسۍ یہِ سونٛچو، یہِ آسہِ دُنیاہس منٛز ساروی کھۄتہٕ خۄشحال، ییٚلہِ تٔمِس نزدیٖک گژھو اور امہِ پتہٕ تٔمۍ سٕنٛز ہسٹری بوزو، شاید باسہِ اسہِ پننہِ کھۄتہٕ غمزد یی سُے لبنہٕ، پننہِ کھۄتہٕ پریشانِ حال یی سُے لبنہٕ، ییٚمِس متعلق أسۍ سونٛچان چھِ کہِ یہِ چھُ ساروی کھۄتہٕ شاید خۄشحال۔ کیازِ دُنیا چھُ دارالامتحان۔ دُنیا چھُ، یہِ چھُ بہرحال ہر انسانس چھُ یہِ کُنہِ نتہٕ کُنہِ غمس منٛز ضروٗر بِل ضروٗر مبتلا کران۔ اور یِم حالات، یِم مشکلات، یِم مصائب، یِم چھِ آمٕتۍ حضرات انبیاء کرام علی نبینا علیہ الصلوۃ والسلام، صحابہ کرامن، اولیاء کرامن۔ اوے چھِ أسۍ وٕچھان اولیاء کرامن اندر تِم اولیاء یِمو شاید دُنیاہس منٛز گرٕ تہِ بنٲومٕتۍ۔ اگر تُہۍ پوٗرٕ کٔشیٖرِ پھیٖرِو، شاید یی نہٕ اَسہِ کُنہِ جایہِ علمدارِ کشمیر شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ تعالیٰ علیہ، شاید یی نہٕ اَسہِ دُنیاہَس منٛز یَتھ کٔشیٖرِ منٛز کُنہِ جایہِ یِہُنٛد گرٕ لَبنہٕ۔ نہ آسہِ کُنہِ جایہِ یِمن متعلق یہِ اوس یِہُنٛد دُکان، یہِ اوس یِہُنٛد مکان، یہِ اوس یِہُنٛد کارخانہٕ، کیازِ یِم ٲسۍ ولی کامل اور یِمن اوس 100%، 100% یقین آخرتس پٮ۪ٹھ۔ یِمن اوس 100% یقین قبرِ پٮ۪ٹھ۔ یِمن اوس 100% یقین پُلِ صراطس پٮ۪ٹھ۔ توے چھِنہٕ یِمن حضراتن، یِمن چھِنہٕ دُنیہٕکۍ یِم غم، یِمن چھِنہٕ دُنیہٕکۍ یِم مصیبت چھِنہٕ یِمن یہِ حض یہِ پننہِ امہِ ایمان نِش، پننہِ امہِ یقین نِش اور امہِ یہِ حض یہِ عقیدٕ نِش ہٹاوان کینٛہہ۔ یِمن یوٗت دُنیاہس منٛز ستاونہٕ یی، یِمن ییٖتۍ دُنیاہس منٛز پریشٲنی یِن، تیوٗت چھُ یِہنٛدِس ایمانس منٛز ہُرٮ۪ر گژھان، تیوٗت چھُ یِہُنٛد ایمان تازٕ گژھان۔ بلکہ بذات خود محمد رسول اللہ صلی اللہ علیہ وسلم۔ حدیث مبارکن اندر چھِ روایات موجود کہ یِمن اندر پروردگار سٕنٛدِ طرفہٕ یِمن یہِ چیٖز، یعنی یِمن اختیار دِنہٕ آو کہ اگر حض تُہۍ اختیار کٔرِو، اگر حض تُہُنٛد دِلہِ مبارک چھُ یژھان، اکھ گٔیاے، أسۍ چھِ اَکہِ سۄنہٕ تولہٕ خٲطرٕ کۭژاہ محنت کران۔ 1 گرام، 1 تولہٕ، پاو چھِنہٕ کتھٕے۔ مگر تتہِ آو وننہٕ کہ یِم حض یِم پہاڑ چھِ، یِم حض یِم یتھ مدینہ پاکس أنٛدۍ پہاڑ چھِ، یِمن پہاڑن بناوو سۄن۔ یِمن پہاڑن بناوو أسۍ، یِمن بناوو سۄن تہٕ چاندِ، اور امہِ پتہٕ آسن یِم تۄہہِ پتہٕ پتہٕ پکان۔ ییٚلہِ تۄہہِ ضروٗرت آسہِ، ییٚلہِ تۄہہِ ضروٗرت باسہِ، تۄہہِ ضروٗرت محسوٗس گژھِ امہِ سۄنٕچ تہٕ چاندِ ہٕنٛز، یِم آسن تۄہہِ پتہٕ پتہٕ پکان۔ مگر اختیار کیٛاہ کوٚرُکھ؟ اتھ سٲرسٕے کوٚرُکھ منع۔ یہِ چیٖز کوٚرُکھ نہٕ اختیار کینٛہہ، بلکہ